آز چھَنہ شبِ برات، آز چھِ 15ہِم شب۔ کیٛاہ چھُ؟ نصف، نصف من شعبان، شعبانُک نصف شب چھُ آز۔ آز چھُ پروردگار میٲنِس اُمتس مغفرت کران۔ کیٛاہ کران؟ چوٗنٛکہِ یتھ جنت البقیعس منٛز چھِ میٲنۍ صحابہٕ صٲب دفن۔ کیٛاہ چھِ؟ بہٕ گوس تِمن فاتحہ پرنہِ، بہٕ گوس تِمن۔ راتھ کیُتھ نیوٗکھ تشریف توٚتتھ۔ پتہٕ فرمووس عائشہ صدیقہ رضی اللہ عنہا، اے عائشہ، یُس یہِ قبیلہٕ چھُ ییٚتہِ بنو کلب، کیٛاہ؟ یِمن چھِ تیٖر تہٕ ژھاوٕلۍ گُتٕلۍ۔ کیٛاہ چھِکھ؟ یِمن ژھاولٮ۪ن ییٖژ یہِ جتھ چھِ، یِمن تیرٮ۪ن یوٗت یہِ ییر چھُ، یوٗت یہِ۔ سیوٚدُے کتھا، یہِ آسہِ، گٔنٛزراوِ نہٕ کٕہٕنۍ، گٔنٛزراوِ نہٕ، مگر پروردگارس چھُنہ معلوٗم، اَتھ چھِ سٲرٕے پتہ چھِ۔ فرمووُس، ییٖتِس تعدادس منٛز، کیٛاہ؟ ییٖتٮ۪ن افرادن چھُ پروردگار یتھ شبس منٛز مغفرت کران، یتھ شبس منٛز۔ البتہ کینٛہہ شخص چھِ، تِمن چھنہٕ آز تہِ مغفرت گژھان۔ تتھ منٛز چھُ اکھ یِوان نشہٕ کرن وول تہِ۔ کُس؟ سُہ زن یی تہِ آز۔ چھا کِنہٕ نہٕ؟ دوستو، مغفرت گژھٮ۪س نہٕ کینٛہہ۔ تیٚلہِ گژھٮ۪س، ییٚلہِ سُہ آز یی توبہٕ کہِ نیتہٕ۔ کمہِ کہِ؟ نتہٕ اگر دوٚپُن، وَلہٕ آز چھُ شب تہٕ بہٕ دِمہٕ نظرا، گُزارو گٲنٛٹا مسجد منٛز، اور توبٕچ نیت آسٮ۪س نہٕ، نہ، تٔمِس ہیٚکہِ نہٕ مغفرت گٔژھِتھ کینٛہہ۔ بہرحال، یہِ چھُ نصف شعبان۔ کیٛاہ چھُ؟ نصف شعبان چھُ یہِ۔ لیلۃ نصف شعبان۔ اتھ متعلق فرماوان حضرت علی رضی اللہ تعالیٰ عنہ، روایت کر نقل ابن ماجہس منٛز۔ کتھ منٛز؟ قوموا لیلہا، قوموا، صوموا نہارہا، صوموا۔ فرمووُکھ، چوٗنٛکہِ یہِ چھُ مغفرتٕچ راتھ، دعا تہِ چھُ منٛگُن۔ بیٚیہِ فرمووُکھ، اتھ منٛز کٔرِو قیام۔ کیٛاہ کٔرِو؟ قیام معنی گوٚو ہُشیار روٗزِو۔ پتہٕ چاہے انسان پتھر بِہِتھ ٲسۍتن، یا اتحیاتس منٛز ٲسۍتن، یا کھڑا ٲسۍتن، کرِ کیٛاہ؟ مختلف عبادت۔ منٛزٕ پرِ نفل، منٛزٕ کرِ تلاوت، منٛزٕ منٛگہِ دعا، منٛزٕ پرِ درود اذکار۔ صوموا نہارہا، کیٛاہ؟ امہِ پتہٕ یُس یہِ دۄہ یی، تتھ منٛز روٗزِو روزدر، تتھ منٛز روٗزِو۔ فرمووُکھ، ماہِ شعبانس منٛز ٲسۍ زیادٕ عبادت کران رسول اللہ صلی اللہ علیہ وسلم۔ کمہِ موٗجوٗب؟ یہِ اوس ماہِ رمضانس استقبال۔ کیٛاہ اوسُس؟ یہِ تہِ چھُ رٮ۪وایتس منٛز۔ یہِ تہِ چھُ رٮ۪وایتس منٛز، پروردگارن چھُ لوح محفوظس سورُے تھوٚمُت لیکھِتھ۔ البتہ تمہِ پتہٕ چھِ نقل کران ملٲیِک۔ کیٛاہ چھِ کران؟ کیٛاہ کیٛاہ چھِ نقل کران تِم؟ کہِ یتھ ؤریس منٛز کیٛاہ؟ کُس کُس بچی دُنیاہس؟ کُس کُس زیٚیہِ؟ کُس کُس؟ یتھ رٲژ منٛز، یتھ کُس کُس گُزرِ؟ کُس کُس؟ یہِ گوٚو طے۔ سُہ جوان ٲسۍتن، سُہ بُڈٕ ٲسۍتن، مول ٲسۍتن یا نیٚچوٗ ٲسۍتن، تہِ چلہِ نہٕ تتہِ کینٛہہ تہِ۔ رِزقُک فٲصلہٕ گژھان، کٔمِس کوتاہ دِمو، کٔمِس کوتاہ، یِم سٲری چیٖز طے گژھان۔ حجس کُس کُس گژھِ، کیٛاہ؟ عمرہس کُس کُس گژھِ، عمرہس؟ یِم اموٗر چھُ پروردگار طے کران، اسہِ بندن چھنہٕ تَمِچ پتہ آسان کینٛہہ۔ وۄنۍ سوٗنٛچتو اکھ کتھ، پرُس تہِ ٲس شب برات، یہِ حظ شب برات، یِہُس تہِ شب برات، اچھا نا؟ اگر پرُس آسہِ ہے سون ناو لسٹس کھوٚتمُت، اگر پرُس آسہِ ہے سون ناو، أسۍ آسہٕ ہاو وٕنکیٚس ییٚتہِ کِنہٕ قبرستانس منٛز۔ یہِ چھُ طے۔ معلوٗم سپدیو کہِ پرُس ییٚلہِ موٗدمٕتٮ۪ن ہُنٛد لسٹ بنووُکھ، یِمن گُزرُن چھُ، یِمن، سون ناو آو نہٕ تتھ منٛز۔ نہ، سون ناو آو نہٕ تتھ منٛز کینٛہہ۔ یِہُس بنہِ بیٛاکھ لسٹ۔ کیٛاہ؟ وۄنۍ چھَنہٕ پتہ کہِ سون ناو آسیا تتھ منٛز کِنہٕ، ہاں، سون ناو آسیا تتھ منٛز کِنہٕ؟ کتہِ چھُ پتہ؟ یہِ ؤری دیُت پروردگارن، ؤری گُزریو پرسُہ پٮ۪ٹھ آز تام، مگر یتھ ؤریس منٛز تہِ چھَنہٕ پتہ 6 رٮ۪تھ آسہِ نا، 8 رٮ۪تھ آسہِ نا، یا یہِ کہِ أسۍ آسو نَیہِ ؤری تہِ شبِ برٲژ منٛز زِندٕ، یہِ چھَنہٕ پتہ۔ توے فرمووُکھ کہِ وقت زان غنیمت، وقت زان۔ یہِ پتھ کُن گوٚو، تہِ یی نہٕ واپس کینٛہہ، تہِ یی نہٕ۔ سُہ وقت یِیا واپس؟ مۄکلیو۔ یہِ برونٛٹھ کُن تہِ چھَنہٕ پتہ کینٛہہ تِم کۭتیاہ دۄہ چھِ۔ یُس مےٚ آیہِ کریم پوٚر، وۄنۍ یِمہٕ بہٕ اوٚتتھٕے۔ کہِ اے ایمان والہِ، مہ کر غفلت۔ کیٛاہ؟ یہِ مہٕ سونٛچ کہِ بہٕ چھُس وُنہِ 20 وُہرٕے، بہٕ چھُس وُنہِ 25 وُہرٕے، پتہٕ بوزو، کرو توبہٕ، ژیر کیٛاہ گوٚو؟ اتھ تاخیر کرنس متعلق فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت مجدد الف ثانی شیخ احمد سرہندیو چھِ یہِ روایت کٔرمٕژ نقل مکتوباتن منٛز۔ کتھ منٛز؟ ہلک المصوفون۔ کیٛاہ؟ مصوفون کیٛاہ معنی گوٚو؟ صوف کہنے والا، یُس صوف وَنہِ کیٛاہ؟ سُہ مۄکلیو کیٛاہ؟ سُہ گوٚو ہلاک۔ تہِ کیٛاہ معنی گوٚو؟ سُہ گوٚو یہِ کہِ اکھ ایٖمانہٕ وول چھُ دَپان، بہٕ کَرٕ توبہٕ۔ کیٛاہ؟ برونٛٹھ پَہَن۔ کیٛاہ؟ فی الحال نہٕ۔ پَتہٕ وٕچھو ماہِ رمضان، پَتہٕ وٕچھو، کَرو توبہٕ، کَرو توبہٕ۔ نیت چھَس توبہٕ کَرو، مگر کوٚرُن نہٕ۔ فرمووُکھ، یہِ تہِ گوٚو ہلاکٕے۔ کیٛازِ؟ سوال کیٛازِ؟ أمِس چھَنہٕ تہِ پَتہ کینٛہہ، بہٕ شۄنٛگہٕ آز، صُبحَس وۄتھا کِنہٕ نہٕ۔ آز چھُ زِندٕ، جُمعہ دۄہ آسیا زِندٕ کِنہٕ؟ یوٗتاہ بے بھروسہٕ چھُ، پتہ ما چھُ کس چھُ بھروسہٕ؟ ہلک المصوفون۔ اس لیے فرمو اللہ تعالیٰ ہن، اے ایمان والے، مہ کر غفلت۔ کیٛاہ؟ یا ایھا الذین آمنوا لا تلہکم، کیٛاہ؟ یُتھ نہٕ غفلتس منٛز ترٛایی ژےٚ۔ اموالکم ولا اولادکم عن ذکر اللہ۔ چون مال، چون اہل عیال، خۄداے سٕنٛدِ یادٕ نِش، خۄداے سٕنٛدِ، یِم ژےٚ رب العالمین مٔشِتھ گژھی۔ ومن یفعل ذلک فاولئک هم الخاسرون۔ یُس انسان غفلتُک شکار گوٚو، تاوان پیوس۔ کیٛاہ پیوس؟ یہِ فرمو اللہ تعالیٰ ہن، یِژھ غلطی کٔرۍزیو نہٕ۔ مگر چوٗنٛکہِ حُکُم چھُ لگان اکثریتس پٮ۪ٹھ، کتھ پٮ۪ٹھ؟ للاکثر حکم الکل۔ اکثریت پٮ۪ٹھ چھُنہ۔ نہ حظ، خۄدا بچٲیِن، کُنہِ ساتہٕ آسن 60% گٔے فیل کُنہِ سکوٗلس لڑکہٕ، تتہِ دپن نہ یِم گٔے سٲری۔ ہُمن 20ن ہُنٛد کُس ہے ناو؟ کٕہٕنۍ نہٕ۔ مثلاً، اُمت چھا نٮ۪مٲزۍ کِنہٕ بے نٮ۪مٲزۍ؟ جواب چھُ بے نٮ۪مٲزۍ۔ ہے، کیٛازِ چھُ بے نٮ۪مٲزۍ؟ دَپان حظ، 5% نٮ۪ماز پران، 10% نٮ۪ماز، 90 چھِنہٕ پرنٕے، 90 چھِنہٕ۔ بالخصوٗص فجر نٮ۪ماز، بالخصوٗص تِم چھِ پران 3%، 4%۔ کیٛازِ واریاہ وَنان، أسۍ چھِ ژور وقت پران جماعتس سۭتۍ، پوٗنٛژِم چھِنہٕ ہٮ۪کان پٔرِتھ۔ فجرس منٛز چھُ کوتاہ یہِ گژھان؟ اَمہِ سۭتۍ کۭژاہ زندگی بے برکت گژھان، اگر اَسہِ پتہ لگہِ۔ دوستو، زانٛہہ کرو نہٕ کوتاہی۔ وجہ؟ فرموکھ، والفجر، کیٛاہ؟ قسم چھُم صُبحٕچ نٮ۪مازِ ہُنٛد، قسم چھُم۔ کُس چھُ قسم ہاوان؟ والعصر، قسم چھُم دِگر نٮ۪مازِ ہُنٛد، قسم چھُم۔ صُبحٕچ نٮ۪مازِ ہُنٛد قسم، دِگر نٮ۪مازِ ہُنٛد قسم۔ یِم زٕ نٮ۪ماز چھِ ٹاٹھہِ پروردگارس۔ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرموکھ، اے صحابہ، ملائکن چھِ تبدیلی گژھان۔ کیٛاہ؟ تبدیلی معنی گوٚو، یِم ملائک اَسہِ سۭتۍ چھِ، یِمن گٔے تبدیلی، بدل آے، بدل۔ پتہٕ گٔے، بیٚیہِ گوٚو کینٛہہ کالا تہٕ یِمن کٔرٕکھ چھُٹی تہٕ آے بدل۔ یہِ سلسلہٕ روزِ چلان انسان نِش مرنس تام۔ کوٚتام؟ الحمدللہ۔ سوال چھُ، یہِ تبدیلی کر چھِ گژھان؟ دۄن نٮ۪مازن پٮ۪ٹھ۔ کٔژن؟ اکھ دِگر نٮ۪ماز، بیٚیہِ صُبحٕچ نٮ۪ماز۔ دِگر نٮ۪مازِ آے بدل ملٲیِک، تِمو دیُت چارٕج ہُمن نَیَن ملٲیکن تہٕ تِم کھٔتۍ واپس۔ دِگرس یِم ملٲیِک ٲسۍ، تِم چھِ وٕنکیٚس اَسہِ سۭتۍ، تِم چھِ اَسہِ سۭتۍ، تِم روزن فجرس تام اَسہِ سۭتۍ۔ کوٚتام؟ فجرس تام روزن تِم اَسہِ سۭتۍ۔ اور فجرس پٮ۪ٹھ کیٛاہ کرن تِم پتہٕ؟ پتہٕ کھسن تِم، گۄڈٕ یِن بدل ملٲیِک، پتہٕ کھسن تِم۔ تِمن چھُ اللہ تعالیٰ پرٛژھان، حالانکہ رۄبس چھُ پتہ، گٔژھ نہ پتہ آسٕنۍ۔ یا ملائکتی کیف ترکتم عبادی، میانیو ملٲیکو، مےٚ ؤنۍ تو، میٲنۍ بندٕ کیٛاہ ٲسۍ کران؟ تِم کیٛاہ ٲسۍ؟ تِم کتھ حالس منٛز ترٲووکھ تُہۍ؟ ییٚلہِ تُہۍ تِمن رۄخصت کوٚروٕ، الوداع کوٚروٕ، تِم کیٛاہ ٲسۍ کران؟ ملٲیِک چھِ فرماوان، یا باری تعالیٰ، یا اللہ، یا رب، اتیناہم وہم یصلون، ترکناہم وہم یصلون۔ یا باری تعالیٰ، ییٚلہِ أسۍ یورٕ گٔے، تِم ٲسۍ نٮ۪ماز پران، تِم ٲسۍ، ییٚلہِ اَسہِ تِمن الوداع کوٚر، تِم ٲسۍ نٮ۪ماز پران، تِم ٲسۍ۔ یہِ چھُ رٮ۪وایتس منٛز، یی گژھِ آسُن، یی شوٗبہِ۔ مگر سوال، آز کیٛاہ وَنن ملٲیِک؟ ییٚلہِ 90% یی صُبحٕچ، 90% آسن شۄنٛگِتھ، کیٛاہ آسن؟ اتیناہم، کیٛاہ؟ وہم نائمون۔ یا باری تعالیٰ، ییٚلہِ أسۍ یورٕ گٔے صُبحس، تِم ٲسۍ شۄنٛگِتھ، تِم ٲسۍ۔ ییٚلہِ أسۍ تِمن رۄخصت کوٚر دِگرس، تِم ٲسۍ گِنٛدان، تِم ٲسۍ، وہم یلعبون، وہم یلعبون، تِم ٲسۍ غفلتس منٛز۔ اللہ تعالیٰ کیٛاہ چھُ فرماوان؟ سبحان اللہ۔ سُہ چھُنہٕ پٔہر پتہٕ پٔہر لوٗر تُلان کینٛہہ۔ کُس؟ تیٚلہِ نہٕ کانٛہہ روزی نہٕ کائناتس منٛز۔ اللہ تعالیٰ فرمان، اگر بہٕ لُکھ رٹکھ، ولو یؤاخذ الناس، اگر بہٕ لُکن پکڑ کرٕ أتھۍ سۭتۍ، تہٕ زٔمیٖنس پٮ۪ٹھ آسہِ نہٕ ریٚیہِ تہِ۔ کۄس؟ انسانن ہٕنٛز چھنہٕ کتھٕے۔ مگر خدا بچٲیِن، 100 سُنار کی ایک لوہار کی۔ خدایا نجات۔ کیٛاہ چھُ فرمان اللہ تعالیٰ؟ افأمن اہل القری ان یأتیہم بأسنا بیاتا وہم نائمون۔ کیٛاہ بستی وٲلۍ گٔیا بے خوف؟ کیٛاہ لُکھ گٔیا؟ کیٛاہ یِہنٛدٮ۪ن دِلن منٛز گوٚوا میون خوف ختم؟ یہِ چھُ رب العالمین فرماوان سورہ اعرافس منٛز۔ کیٛاہ لُکن ہٕنٛدٮ۪ن دِلن منٛز درٛاوا میون خوف؟ تِمن چھُنا خوف میون؟ تِم بنے نِڈر۔ کیٛاہ بنے؟ کٕہٕنۍ خوف نہٕ۔ کمہِ چیٖزٕ نِش؟ ان یأتیہم بأسنا بیاتا وہم نائمون۔ تِم آسن راتھ کیُتھ شٔنگِتھ، میون عذاب یی راتھ کیُتھ۔ میون عذاب یی۔ خدایو نجات، خدایو نجات۔ راتھ کیُتھ یی عذاب، سُہ کوٚت گژھِ؟ خدا بچٲیِن، بُنیُل گژھِ راتھ کیُتھ، انسان گژھِ کوٚت، کرِ کیٛاہ، ونہِ کوٚت، ژلہِ کوٚت؟ نہ حظ، وٕچھان حظ چھُ کیٛاہ چھُ دُنیاہس گژھان۔ أوأمن أهل القرى أن يأتيهم بأسنا ضحى وهم يلعبون۔ کیٛاہ لُکن ہٕنٛدٮ۪ن دِلن منٛز درٛاوا میون خوف؟ کیٛاہ یِم گٔیا نِڈر بنے؟ یِم نِڈر چھِنہ خۄدایَس کھوژان کِہیٖنۍ۔ میون عذاب یی تَمہِ ساتہٕ، یِم آسن گِنٛدان، یِم آسن دۄہلہِ۔ کیٛاہ یی؟ ضحى، دۄہلہِ یی عذاب، دۄہلہِ یی عذاب۔ یلعبونُک معنی گوٚو نہٕ صرف کرکٹ آسن گِنٛدان تہٕ بیٚیہِ آسن گِنٛدان والی بال تہٕ فُٹ بال۔ یلعبونُک معنی گوٚو یِم آسن کُنہِ تہِ مشغلس منٛز، ییٚمہِ سۭتۍ یِمن ٲخرت آسہِ مٔشِتھ۔ پتہٕ چاہے کھاد ٲسۍتن تِم ترٛاوان، یا دانہِ ٲسۍتن لونان، یا ژوٗنٛٹھۍ ٲسۍتن والان۔ أفأمنوا مكر الله۔ اللہ تعالیٰ فرمان، اچھا، کیٛاہ یِم گٔیا بالکلٕے بے خوف؟ کیٛاہ گٔیا؟ بالکل بے ڈر۔ یِمن چھُنہ خۄداے سٕنٛدِ تدبیٖرُک ڈر کِہیٖنۍ۔ فلا يأمن مكر الله إلا القوم الخاسرون۔ فرموو، بس، سُے یوت ہیٚکہِ بے خوف گٔژھِتھ، یُس تاوَن زد آسہِ، یُس۔ دوستو، اس لیے پۄہر پتہٕ پۄہر چھُنہٕ سُہ لوٗر تُلان۔ کانٛہہ انسان دَپہِ ہے، مےٚ گوٚو یوٗت کال نٮ۪مازٕے نہٕ پرنس، بے نٮ۪مٲزۍ، نشہٕ کران ییٖتِس کالس، ژوٗرٕ کران ییٖژٕ، نوٚن درٛاو نہٕ کِہیٖنۍ۔ آ، ٹھیٖک چھُ۔ 100 سُنار کی ایک لوہار کی۔ خلاصہٕ چھُ یہِ کہِ ییٚلہِ تہِ انسان نافرمٲنی کرِ کُنہِ تہِ اعتبارٕ، نٮ۪ماز ترٛایہِ، دُہٕلۍ کھاو روزِ، زکوٰۃ دِیہِ نہٕ کِہیٖنۍ، قربان کرِ نہٕ کِہیٖنۍ، یا لُکہٕ ہُنٛد حق کھیٚیہِ، سُہ گژھِ زانُن کہِ مےٚ چھُ نۄقصان، مےٚ چھُ دُنیٲیی نۄقصان تہِ تہٕ ٲخرتُک نۄقصان تہِ۔ سیوٚدُے کتھا، یہِ چھَنہٕ عقل مندی کینٛہہ کہِ انسان کرِ سۄ کٲم، ییٚمہِ سۭتۍ تٔمِس آز نتہٕ پگاہ نۄقصان۔ اَمے ساتہٕ گژھِ نہٕ کینٛہہ، مگر گژھٮ۪س۔ عقل مندی چھَنہٕ یہِ کینٛہہ۔ توے چھُکھ لیوٚکھمُت کہِ یُس خۄداے سٕنٛز نافرمٲنی کرِ، نادان چھُ۔ کیٛاہ چھُ؟ کیٛازِ؟ دانا ہیٚکہِ نہٕ نافرمٲنی کٔرِتھ کِہیٖنۍ۔ تٔمِس چھُ پتہ اتھ لگہِ کُنہِ نتہٕ کُنہِ جایہِ سزا، اتھ لگہِ کُنہِ نتہٕ کُنہِ جایہِ۔ آز نہٕ پگاہ، پگاہ نہٕ کٲلۍ کٮ۪تھ۔ قرآن پاکس منٛز چھُ، دوزخی آسن دوزخس منٛز دزان۔ کتھ منٛز؟ خدایو نجات، خدایا، دوزخُک نار، استغفر اللہ۔ نہ، آز چھُ موبایلس پٮ۪ٹھ ہاوان سُہ آتش فشان، چھُنہ ہاوان؟ سُہ چھُنہٕ یہِ نار کِہیٖنۍ، سُہ چھُ بدلٕے نارا۔ سُہ چھُنہٕ سُہ اورَے کھسان تَمہِ پہاڑ منٛز۔ سُہ چھُنہٕ جہنمُک نار، چھُنہٕ کینٛہہ، سُہ چھُ ییٚتیُک آتش فشان۔ مگر یہِ نار ہیٚکیٛاہ تَتھ مُقابلہٕ کٔرِتھ؟ کینٛہہ کَرٮ۪س نہٕ مُقابلہٕ۔ کیٛازِ یہِ نار اگر ترٛاوون نا، دزوٕنۍ زِنۍ ہَٹہِ ترٛاوو، زیُن ترٛاوو سمندرس، سُہ ژھٮ۪ورایہِ سیکنڈس منٛز۔ مگر آتش فشانس چھُنہٕ ہٮ۪کان سُہ ژھٮ۪ورٲیتھٕے۔ آتش فشان پہاڑ چھُ پھٹان، پتہٕ چھُ پکان کپٲرۍ؟ سمندر مٔنٛزۍ۔ نہ حظ، کینٛہہ چھُس نہٕ ہٮ۪کان ژھٮ۪ورٲیِتھ۔ خدایا نجات۔ تہٕ دوزخہٕ کِس نارس کیٛاہ گژھِ؟ اتھ منٛز اگر خدا رٔچھِنۍ انسان گژھِ، تٔمِس کیٛاہ گُزرِ؟ نہ حظ، ژٕنۍ بنایہِ سیکنڈس منٛز۔ چلو، موٗد مۄکلیو، مگر جہنم کِس نارس منٛز لا یموت فیہا ولا یحیا۔ تتہِ مرِ نہٕ کٕہٕنۍ۔ کیٛاہ؟ دزِ، زُو آسٮ۪س أتۍ۔ بیٚیہِ کھالنس ماز، بیٚیہِ دزِ۔ بیٚیہِ کھالنس ماز۔ اکہِ اکہِ دۄہ زالنس 70,000 پھِرِ۔ کیٛاہ؟ اللہ تعالیٰ فرموو، وما هو بالہزل۔ دُنیہکیو لوٗکو، یہِ قرآن پاک منٛز چھُنہٕ مذاق کینٛہہ۔ کیٛاہ چھُنہٕ؟ یہِ چھُنہٕ ہزل کینٛہہ۔ اس لیے نمازِ لٔگۍ تتہِ پوٗچھ گچھ، باقین چیٖزن لٔگۍ تتہِ پوٗچھ گچھ۔ اور ییٚلہِ دوزخی دوزخس منٛز دزِ، سُہ کیٛاہ وَنہِ؟ تۄہہِ چھا دھیان مےٚ کُن؟ وقالوا لو كنا نسمع أو نعقل ما كنا في أصحاب السعير فاعترفوا بذنبهم فسحقا لأصحاب السعير۔ ہاے ہاے ہاے۔ وقالوا لو كنا نسمع۔ دزان دزان آسہِ ونان، کاش اسہِ تہِ اگر بوٗزمُت آسہِ ہے۔ کیٛاہ؟ کیٛاہ؟ محشرُک مٲدان، کیٛاہ؟ پُلِ صراط، یہِ سورُے خۄداے سٕنٛز کتھ، یقیٖن، ایٖمانٕچ، اگر اَسہِ بوٗزمُت آسہِ ہے۔ أو نعقل، یا اگر اَسہِ عقل آسہِ ہے، یا اگر اَسہِ، حالانکہ عقلے ٲسٕکھ، عقل۔ اہن حظ، کمپیوٹر بنوو ساینس دانن، ریل بنٲوٕن، ہوٲیی جہاز بنووُن، رۄپیہِ کمایہِ أکۍ انسانن خبر کۭژاہ، کارٕبار چھُ کران خبر کۭتیاہ، یہِ عقل مندٕے کرِ، بیوقوٗف کتہِ کرِ؟ یہِ آسنہٕ باوجوٗد ونہِ تِم، اگر اَسہِ عقل آسہِ ہے، اگر اَسہِ، ما كنا في أصحاب السعير، أسۍ ہسا نہٕ دوزخس منٛز دزان کینٛہہ۔ معلوم سپدیو کہِ نادان دزِ نہٕ دوزخس منٛز، دانا دزِ نہٕ دوزخس منٛز کِہیٖنۍ۔ مگر دانا کُس گوٚو؟ دانا گوٚو سُہ، ییٚمۍ پرٛزنوو اللہ تبارک تعالیٰ۔ کیٛاہ؟ دانا گوٚو سُہ، ییٚمۍ پرٛزنوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ دانا گوٚو سُہ، ییٚمِس توٚر فِکرِ دُنیا چھُ عارضی، یہِ چھُ فٲنی، یہِ چھُ دُنیاہَس سۭتۍ تھٲیہِ لگاو تیُتُے یوٗت ضروٗرت چھُس۔ کیٛاہ؟ چھا کِنہٕ نہٕ؟ اور باقٕے کرِ تیٲری کَمِچ؟ آخرتٕچ تیٲری کرِ۔ بہرحال، انشاءاللہ أزکہِ پٮ۪ٹھ پرو نٮ۪ماز انشاءاللہ پانٛژن وقتن۔ دوٚیِم کٲم چھِ کرٕنۍ تلاوت۔ کیٛاہ؟ تلاوت کیٛازِ چھِ کرٕنۍ؟ کٔشیٖرِ منٛز چھِ ساروی کھۄتہٕ زیادٕ تلاوت کم گژھان باقین سٹیٹن یا باقین مُلکن متعلق۔ سوال، یہِ کتہِ لٔج پتہ کٲنٛسہِ؟ یہِ چھُ ننان حجس منٛز۔ کتھ منٛز؟ یہِ چھُ ننان عمرہس منٛز۔ باقٕے علمِ غٲب کتہِ چھِ پتہ؟ وجہ چھُ، ییٚلہِ أسۍ وٕچھان چھِ ترکیہ، انڈونیشیا، حبشی، یِمن چھُ آسان قرآن شریف سۭتۍ، یِم چھِ آسان تلاوت کران۔ طواف مۄکلووُکھ تہٕ لٲجِکھ تلاوت کرٕنۍ۔ مسجد نبویس منٛز آسن تہٕ لگان کیٛاہ کران؟ حرمس منٛز چھِ آسان ییٚتہِ پٮ۪ٹھ ہور تانٮ۪تھ ترکیہ بوٚڑ گروپ، 30 30، 40 40، 50 50 زنانہٕ چھِ بِہِتھ، یِمن آسان قرآن شریفن سۭتۍ۔ کیٛاہ؟ ییٚلہِ أسۍ کٲشِر چھِنہ وٕچھان، کٲشِر زنان مٔڑۍ، تِمو منٛز چھُنہٕ کٲنٛسے آسان قرآن پاک، نہ چھُ پرنٕے۔ بیٚہن حرمس منٛز قرآن پاک کڑن نہٕ، تِمو چھُنہٕ پوٚرمُتُے ییٚتہِ۔ ہاں، ہتہٕ منٛز کینٛہہ فیٖصدی آسن پران تہِ۔ یِمے چھِنہ وۄنۍ گژھان۔ یِتھَے کٲٹھۍ 10 کٲشِرۍ وٕچھُکھ تُہۍ کُنہِ جایہِ، اگر مےٚ کٔرۍزیو فون تَمہِ ساتہٕ، دٔپۍزیو یِمن چھُ دَہوٕنی قرآن پاک ہتس منٛز۔ کیٛاہ؟ حج کٔرِتھ یی، تٔمِس دَپو، ژےٚ کوٚرتھا اکھ ختمِ قرآن 40 دۄہن؟ کینٛہہ آسہِ نہٕ کوٚرمُت۔ وجہ، اَسہِ چھُنہٕ مِزاج تِلاوتُک کِہیٖنۍ۔ کیٛاہ؟ مِزاج چھُنہٕ تِلاوتُک کِہیٖنۍ۔ ییٚمۍ پوٚرمُت تہِ آسان، سُہ تہِ پَرِ اکھ زٕ رکوع، پَرِ، دَپہِ، بہٕ تھوٚکُس۔ کیٛاہ؟ مےٚ پوٚر کٲفی۔ اسلیے تِلاوتٕچ چھِ واریاہ کٔمی یَتھ کٔشیٖرِ منٛز۔ بیٚیہِ چھِنہٕ أسۍ کٔشیٖرِ وٲلۍ قرآن پاک درُست کران کینٛہہ۔ کیٛاہ؟ چھا کِنہٕ نہٕ؟ درُست چھُنہٕ کِہیٖنۍ۔ خبر واللہ اعلم تُرکس منٛز کیٛاہ چھُ یہِ۔ وۄنۍ تِمن ٲس پابندی تہِ، بِچٲرۍ ٲسٕکھ نہ۔ نہ حظ، تِمن ٲس دٲڑ تھاونس پابندی، تِمن ٲس قمیٖض یزارس پابندی۔ ییٚلہِ تتہِ گوٚو نا خلافت عثمانیہ گٔے ختم، تِمن چھِ أسۍ طوفان تُلان تتہِ۔ امہِ باوجوٗد چھِنہٕ تِم قرآن پاک ترٛوو نہٕ تِمو۔ تِہِنٛدۍ بادشاہ چھِ کُنہِ ساتہٕ تِلاوت کران، زن چھُ باسان یہِ چھُ قاری۔ کیٛاہ چھُ؟ بہرحال تِلاوت چھِ زِندٕ کرٕنۍ۔ کیٛاہ؟ یتھ منٛز چھِ وٕنکیٚس نوجوان تعداد واریاہ، چھا؟ 50 ؤرین پوٚرُن دُنیا۔ کٔژن؟ پوٚرُن نا؟ مخلوق چہِ کِتابہٕ۔ نہ حظ، یہِ زالجی، باٹنی، ہسٹری، جگرافی، یِم چھِنہ مخلوق چہِ کِتابہٕ کِنہٕ خٲلقہٕ سٕنٛز کِتاب چھِ؟ نہ حظ، کُنہِ منٛز چھُ گُپنن ہُنٛد علم، کُنہِ منٛز چھُ کُلٮ۪ن ہُنٛد علم، یہِ گوٚو نا یِہوٚے۔ کُنہِ منٛز چھُ بادشاہن ہٕنٛز دٔلیٖل، یی چھُ۔ 50 ؤرین پوٚرُن، ایم ٹیک، بی ٹیک کوٚرُن، بیٚیہِ کوٚرُن ایم بی بی، بیٚیہِ کیٛاہ چھِ یِم سٲری۔ 50 دۄہن پوٚرُن نہٕ قرآنِ پاک کینٛہہ۔ کیٛاہ؟ ؤنِن مےٚ حظ پوٚر 50 دۄہن۔ پانے نہٕ کینٛہہ، أمِس چھُنہ گژھُن زانن وٲلِس نِش۔ سُہ وَنٮ۪س کافس تہٕ کیٖفس چھے فرق، تے ٲس تہٕ تۄہہِ ٲس ہے۔ ہاں، البتہ مکانس منٛز اگر ذرا سا ہیوٚر بۄن گوٚو، یِتھ کٲٹھۍ پہن أتی وۄنۍ چھانس دَپٮ۪س، یَتھ چھُ گوٚمُت کِلۍ ٲسۍ یَتھ ژور لاگٕنۍ، ژےٚ چھِ لٲگمٕتۍ ترٛیٚیی۔ چھا؟ نہ حظ، أچھو سۭتۍ وَنٮ۪س، دَپٮ۪س، پِلر گوٚوُے ہوٚل، پِلر گوٚوُے۔ یہِ تَرِ سورُے فِکرِ، ہُہ چھُس نہٕ سمجھ یِوان۔ موبایل تہِ توٚگ اَسہِ چلاوُن، سکوٗٹر تہِ توٚگ، گٲڑۍ تہِ چلاوٕنۍ۔ کرو انشاءاللہ تلاوت تہِ۔ بیٚیہِ کرو یاد اَمپارٕ۔ کیٛاہ؟ تور کِتھ تہِ گژھِ کینٛژھا؟ گژھِ نا آسُن، سُے چھُ اصل گرٕ۔ بیٚیہِ کرو یاد سورہ یاسین۔ کیٛاہ؟ سوال، کیٛازِ کرو سورہ یاسین یاد؟ یہِ فرمو ارشاد حضرت رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ارشاد فرمو؟ الحمدللہ۔ فرمووُکھ، مےٚ چھُ آرزو، کیٛاہ چھُ؟ تمنا۔ کمیُک حظ؟ کہِ میٲنِس پرٛٮ۪تھ کٲنٛسہِ اُمتیَس، کیٛاہ؟ تَتھ منٛز ٲسۍ نا سٲری۔ میٲنِس پرٛٮ۪تھ کٲنٛسہِ اُمتیَس گوٚژھ زبٲنی یاد آسُن سورہ یاسین۔ سورہ؟ اَتھ منٛز کیٛاہ راز آسہِ، تہِ چھَنہٕ اَسہِ پتہ۔ مگر فرمووُکھ، یہِ چھُ قرآن پاکُک دِل، قرآن پاکُک۔ فرمووُکھ، یُس قریب المرگ آسہِ، قریب، یعنی باسہِ وۄنۍ چھُ کیٛاہ رفتنی، شاندس پٮ۪ٹھ کٔرِوس تلاوت سورہ یاسینٕچ۔ کمِچ؟ سکرات گژھٮ۪س سہل تہٕ آسان، سکرات گژھٮ۪س۔ انداز لگٲیِو، پانہٕ پوٚر نہٕ مردن کینٛہہ، یہِ کٔمۍ پوٚر؟ یہِ پوٚر زِندن، یُس أمِس شاندس پٮ۪ٹھ چھُ۔ مگر اثرات پیٚیہِ کٔمِس پٮ۪ٹھ؟ تٔمِس گوٚو موت سہل تہٕ یُس وۄنۍ پانہٕ پرِ، کیٛاہ؟ ییٚمِس پننِس سیٖنس منٛز آسہِ، پتہٕ آسہِ وُمرِ صُبحس یا شامس تلاوت اکہِ لٹہِ اتھ، اکھ گٔے ہۄ تلاوت، سُہ گوٚو ٲستٕے، یہِ گوٚو وظیفہٕ، یہِ گوٚو تٔمِس کوتاہ سہل تہٕ آسان گژھِ ٲخری وقت۔ گٔے یِم زٕ چیٖز، اکھ نٮ۪ماز، بیٚیہِ تلاوت۔ ترٛیٚیِم چھُ تسبیحات۔ کیٛاہ؟ ترٛیٚیِم چیٖز کیٛاہ چھُ؟ یِمن تسبیحاتن ترغیب چھِ پانے دِژمٕژ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ اتھ منٛز چھُ اکھ یِوان ترٛیٚیِم کلمہٕ، کٔژِم؟ یہِ چھُ معراجُک تحفہٕ۔ کمیُک؟ کُس؟ تۄہہِ آسہِ بوٗزمُت سُہ۔ نماز تہِ چھِ تحفہٕ معراجُک، ترٛیٚیِم کلمہٕ تہِ چھُ تحفہٕ۔ سوال، سُہ کِتھ کٲٹھۍ چھُ معراجُک تحفہٕ؟ ملاقات گوٚو ابراہیم علیہ الصلوۃ والسلامس سۭتۍ۔ ابراہیم علیہ السلام فرموو، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ واپس تشریف نِیِو، کیٛاہ نِیِو؟ پننِس اُمتس ؤنۍزیو میٲنۍ سلام۔ کیٛاہ ؤنۍزیوس؟ کیٛازِ ابراہیم علیہ السلامس چھِ زبردست ٹٲٹھ یہِ اُمت۔ کیٛاہ چھِ؟ أسۍ چھِ تتھ ملتس پٮ۪ٹھ۔ أسۍ چھِنا صُبحٲے پران، اصبحنا واصبح الملک للہ رب العالمین۔ اصبحنا علی فطرۃ الاسلام وکلمۃ الاخلاص وعلی دین نبینا محمد صلی اللہ علیہ وسلم وعلی ملۃ ابینا ابراہیم حنیفا مسلما وما کان من المشرکین۔ یہِ چھُ زیوٗٹھ موضوع، یہِ تھاوٕ بہٕ أتتھٕے۔ فرموس، سلام ؤنۍزِ پننِس اُمتس، سلام ؤنۍزِ۔ کِتابن منٛز چھُ لیکھِتھ، یتھ مجلس منٛز یہِ سلام بوزو، کیٛاہ؟ بوزن وٲلۍ گژھن تمہِ ساتہٕ ونن، وعلیہ السلام ورحمۃ اللہ وبرکاتہ۔ سانہِ طرفہٕ تہِ ٲسِن سلام ابراہیم علیہ الصلوۃ۔ بعد از سلام فرمٲیزیو پننِس اُمتس کہِ جنت چھُ مٲدان خٲلی، کیٛاہ چھُ؟ مکان وکان گٔیِس ٲسۍتھٕے، مگر باغاتھا واغاتھا چھِنہٕ تتہِ کینٛہہ۔ پننِس اُمتس فرمٲیِو، تتھ لٲگِو کُلۍ۔ کیٛاہ لٲگِو؟ مگر ییٚتی کُلۍ لگہِ نہٕ تتھ۔ کانٛہہ دپہِ، بہٕ لاگس بلغاریا ہُہ۔ نہ، یِم سڑن ییٚتھی، کل من علیہا۔ تِمن فرمٲیِو، کُلۍ لٲگِو کُلۍ۔ کیٛاہ کُلۍ؟ فرمووُکھ، ترٛیٚیِم کلمہٕ ؤنۍزیوکھ پرُن۔ کیٛاہ؟ ترٛیٚیِم کلمہٕ پوٚرُکھ اکہِ لٹہِ تہٕ اکھ کُل لوٚگ، 100 لٹہِ پوٚرُکھ تہٕ 100 کُلۍ۔ وۄنۍ دَپہِ کُنہِ ساتہٕ، ہے، مےٚ 5-10 ساس پٔرۍ، وۄنۍ کتھ مےٚ زیادٕ چھا؟ ییٚتہِ اگر دَپوس، ییٚتٮ۪ن چھُ 1 کنال زٔمیٖن، ہُتٮ۪ن چھِ 5، ژٕ کُس رَٹَکھ؟ نہ حظ، ہُہ 5 وولُے رَٹو۔ دَپوس، نہ، ژےٚ نِش وٲنٛس تیٖژ زیادٕ، ژےٚ چھی کَمٕے 2 ؤری۔ دوٚپُن، نہ حظ، وۄنۍ توتہِ شُرٮ۪ن روزِ، کٕمَن روزِ؟ اگر دَپوس، ہے، ژےٚ چھے وٲنٛس، دَپہِ، نہ حظ، توتہِ ؤریَس کَرَس آرام۔ فٲنی دُنیا خٲطرٕ اِنسان دَپان، مےٚ گژھِ آسُن واریاہ۔ کیٛاہ گژھِ آسُن؟ کیٛاہ؟ یُس عالم آسہِ ابداً، تَتہِ کۭژاہ ضوٚرَتھ آسہِ؟ ہاں؟ اسلیے فرمووُکھ، اکھ کُل دیُتُن، یہِ اکھ سبحان اللہ پوٚرُن ترٛیٚیِم کلمہٕ، اکھ کُل لوٚگُس۔ 10 لٹہِ پوٚرُن تہٕ تتہِ چھُ ابداً۔ چھُنہ وۄنۍ معراجُک تحفہٕ؟ دوٚیِم گوٚو درود شریف۔ کیٛاہ؟ یوٗتاہ خۄش گژھِ تیوٗتاہ پرو۔ مگر اڑٮ۪ن چھِ ترٛاوان ذہنس منٛز شیطٲنی وسواس چھُ، اگر ژےٚ ذِکر اذکار زیادٕ کوٚرُکھ، ژےٚ گوٚژھُے نہٕ گژھُن کینٛہہ۔ کیٛاہ؟ واریاہ چھِنہ وَنان، ہتہٕ حظ، أمِس گوٚژھ نہٕ کینٛہہ ہیٚرِ بۄن گژھُن۔ ہیوٚر بۄن چھُ گژھان، یُس مٲتھٕر کمایہِ۔ کُس؟ تٔمِس گژھِ ہیوٚر بۄن۔ یُس یہِ ذِکر اذکار کرِ، اوراد وظایف پرِ، دوستو، تٔمِس چھا پرواے کینٛہہ؟ کثرت درود شریف۔ نعت خوان فرماوان، کاسہِ مٲلِک تٔمِس پریشٲنی، کاسہِ مٲلِک تٔمِس آسیَس دم بدم خیالِ نبی، آسیَس دم بدم۔ درود شریفٕے یوت چھُ سُہ وظیفہٕ یتھ ژورن قٕسمن ہُنٛد نفع چھُ۔ کٔژن؟ ترٛیٚیمِس کلمس چھُ پنُن نفع، مگر یتھ ہیٚکہِ نہٕ سُہ امہِ اعتبار مقابل کٔرِتھ۔ سوال، اتھ کیٛاہ چھُ ژورو طرفو؟ اتھ چھِ ژور قٕسم۔ کٔژ؟ نمبر 1، درود شریف پوٚرُن اکہِ لٹہِ۔ کٔژِ لٹہِ؟ 10 رحمتہٕ گٔیَس نٲزِل۔ کٔژ؟ اکھ رحمت نہٕ، 10 رحمتہٕ گٔیَس نٲزِل۔ 10 درجہٕ گٔیَس بُلند، 10 گۄناہ گٔیَس معاف، 10 نیکی آسہِ لیکھنہٕ نامۂ اعمالس۔ سیوٚدُے کتھا، استغفار ما ووٚن أمۍ؟ یا اللہ، أمۍ پوٚر درود شریف، فرموو، ژےٚ پوٚرُتھ درود شریف، 10 گۄناہ کوٚرے معاف، 10 گۄناہ کوٚرے، 10 درجہٕ کوٚرے۔ یُتھ ثواب چھُنہٕ بیٚیہِ کُنہِ عملہِ کِہیٖنۍ۔ اس لیے ترٛیٚیِم کلمہٕ تہِ آسو پران، 100 پروا، 2 پروا درود شریف۔ ترٛیٚیِم گوٚو استغفار۔ کیٛاہ؟ اتھ چھُ پنُن اثر۔ ڈوٗن تہِ بنوو پروردگارنٕے، بادُم تہِ بنوو پروردگارنٕے، چھا؟ مگر ڈوٗنِس چھُ پنُن اثر، بادمس چھُ پنُن اثر۔ اَسہِ چھُ سا کِنہٕ نہٕ؟ ڈوٗن ہیٚکہِ نہٕ بادمہٕ سٕنٛز کٲم دِتھ، بادُم ہیٚکہِ نہٕ ڈوٗنِس کٲم دِتھ کینٛہہ۔ ژوٗنٛٹھ تہِ بنوو تٔمی پروردگارن، ٹنٛگ تہِ بنوو تٔمی پروردگارن، مہرٲج تہِ بنوو تٔمی پروردگارن، ڈِلسن تہِ بنوو۔ اس لیے پنٕنۍ پنٕنۍ اثرات۔ کیٛاہ؟ استغفارس چھِ پنٕنۍ فضیلت۔ استغفارس کیٛاہ فضیلت چھِ؟ فرمووُکھ طوبیٰ۔ کیٛاہ؟ طوبیٰ۔ امیُک معنی گوٚو بشارت بوزنٲیِون۔ کیٛاہ؟ خوشخبری ؤنِو۔ کٔمِس حظ؟ لمن وجد فی صحیفتہ استغفارا کثیرا۔ تٔمِس میٲنِس اُمتیَس ؤنِو بشارت۔ تٔمِس میٲنِس اُمتیَس ؤنِو۔ کٔمِس اُمتِس؟ ییٚلہِ مٲدانِ محشرس منٛز تٔمِس نامہ اعمال دِن، کیٛاہ دِن؟ سُہ ییٚلہِ نامہ اعمال کھولہِ، کِتاب آسہِ نا یہِ، کِژھ آسہِ تہِ زانہِ اللہ تعالیٰ، مُژرایہِ، اَتہِ پیٚیَس نظر، اَتہِ پیٚیَس، أمۍ چھُ کثرت سان استغفار پوٚرمُت۔ کیٛاہ؟ لمن وجد فی صحیفتہ استغفارا، تہٕ چھَس نا پنٕنۍ فضیلت۔ ژوٗرِم کلمہٕ گوٚو لا الہ الا اللہ۔ کیٛاہ؟ لا الہ الا اللہ، لا الہ، لا الہ۔ منٛز منٛز پوٚرُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم کٔژ تسبیحات بنے؟ ژور تسبیحات۔ ترٛیٚیِم کلمہٕ، درود شریف، استغفار تہٕ لا الہ الا اللہ۔ اَمہِ پتہٕ چھُ بیٛاکھ اہم مسلہٕ، ییٚلہِ انسان ذکر و اذکار کران چھُ، نوافلن ہٕنٛز کثرت چھُ کران، تٔمِس چھُ آسان پرہیز۔ کیٛاہ؟ تٔمِس چھُ آسان، پرٛٲنۍ مشایخ ٲسۍ پرہیز تھاوان، ہُہ کھیٚیہِ زِ نہٕ، یہِ کھیٚیہِ زِ نہٕ۔ مگر تَمہِ پتہٕ آے مشایخ، تِمو ییٚلہِ لُکن کُن نظرا ترٛٲو، فرمووُکھ، ہے، پرہیز چھُنہٕ کُنی۔ کیٛاہ؟ کھٮ۪نس چٮ۪نس چھُنہٕ پرہیز کینٛہہ، یہِ خۄش گژھِ تہِ کھیٚیہِ۔ مگر حدیث پاکس منٛز چھُ، مومن چھُنہٕ بوٚچھ آسان کینٛہہ۔ کیٛاہ؟ مومن چھُنہٕ؟ مومنس گژھِ نہٕ ملال گژھُن کینٛہہ۔ کمیُک؟ بٲگِر خانہِ ہُنٛد ملال، کُلچہِ ووڑُک ملال، رِستہٕ پھلیُک ملال۔ مشایخ چھِ فرماوان، ییٚمِس انسانس ملال آسہِ گژھان، کیٛاہ؟ کمیُک؟ یِمنٕے چیٖزن ہُنٛد، تٔمِس چھُ بۄچھر، تٔمِس چھُ۔ کِتابن منٛز چھُ لیکھِتھ، ییٚمِس بۄچھر آسہِ، ہوس آسٮ۪س، یہ دل کی بیماری ہے، یہ دل کی۔ قرآن پاکن فرموو، مومن چھُ کمٕے شۄنٛگان۔ مومن چھُ؟ کٔمۍ فرموو؟ مومن چھُ کمٕے۔ حدیث مبارکس، مومن چھُ کمٕے کھٮ۪وان۔ مومن چھُ؟ رواہ البخاری و ترمذی۔ تہٕ بہرحال فرمووُکھ، چلو، اتھ چھُنہٕ پرہیز کینٛہہ۔ ہاں، پرہیز چھُ گۄناہن۔ کتھ؟ پرہیز چھُ۔ پیٖر صٲب اوس فرماوان کہِ ساروی کھۄتہٕ زیادٕ پرہیز چھُ گۄڈٕنیتھ أچھن۔ کتھ؟ تمہِ پتہٕ گوٚو زیٚوِ، تمہِ پتہٕ گوٚو۔ تِم کیٛاہ ٲسۍ فرماوان اردو پٲٹھۍ؟ تِم ٲسۍ فرماوان کہِ گناہوں کی وادی کا صدر دروازہ، گناہوں کی وادی کا انسان کی آنکھ ہے، انسان کی۔ بیٚیہِ ٲسۍ فرماوان، جس کی آنکھ قابو میں نہیں، اس کا دل بھی قابو میں نہیں۔ بیٚیہِ بُزرگن فرموو حال حالٕے کینٛہہ کال برونٛٹھ، تٔمۍ فرموو، اُمت چھِ أچھن ہٕنٛدِس گۄناہس منٛز مُبتلا۔ اُمت چھِ موبایلس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ کیٛازِ نیٚبرٕ کنہِ چھِنہٕ تیٖتۍ گۄناہ گژھان، ییٖتۍ کتٮ۪ن گژھن؟ اس لیے بڑٕ احتیاط چھُ کرُن۔ نمبر 2 زٮ۪و، نمبر 2۔ أکۍ صاحب صٲبن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت، مےٚ متعلق ما چھُو تۄہہِ اندیشہِ کہِ مےٚ ما گژھِ کوتٲہی کُنہِ اعتبارٕ؟ کیٛاہ؟ یعنی زندگی گُزارٕ بہٕ تہٕ مےٚ فرمٲیتو، مےٚ ما گژھِ کوتٲہی؟ تۄہہِ ما چھُو باسان پننہِ نوٗرِ بٲطنہٕ سۭتۍ؟ فرمٲیتو مےٚ۔ فرموس، آ، چھُم۔ کیٛاہ؟ اندیشہِ چھُم کہِ ژےٚ گوٚژھُے نہٕ نۄقصان واتُن۔ کمیُک حض اندیشہِ چھُ؟ فرموس، کیٛاہ؟ یہِ فرمونس کہِ لسان، نہ، ہووہس۔ کیٛاہ؟ یِتھ کٲٹھۍ نمو دۄیو انگُشتہِ مُبارکو سۭتۍ رٔٹٕکھ پنٕنۍ زبٲنہِ مُبارک، یِتھ کٲٹھۍ پتہٕ کوٚرُکھ۔ فرموس، ییٚمیُک اندیشہِ چھُم۔ کمیُک؟ یعنی ژےٚ ما واتی نۄقصان کمہِ سۭتۍ؟ اس لیے احتیاط کٔرزِ۔ اس لیے ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، اُمتٕکۍ بے شمار افراد، نمازِ منٛز آسہِ نہٕ تِمو کوتٲہی کٔرمٕژ کینٛہہ، تلاوتس منٛز کوتٲہی، مگر توتہِ لگن، گژھن دوزخس۔ کۭتِس کالس گژھن، تہِ زانان اللہ تعالیٰ۔ سوال کیٛازِ؟ زیٚوِ ہٕنٛدِ موٗجوٗب۔ کمہِ موٗجوٗب؟ کیٛازِ تِمو آسہِ زیٚوِ سۭتۍ تکلیف واتنومُت بیٚیِس، عٲبت غٲبت الزام وغیرہ۔ بہرحال، شبِ برات کیٛاہ؟ براتُک معنی گوٚو کانٛہہ بری کرُن۔ کیٛاہ؟ اتھ کیٛازِ فرمووُکھ برات؟ امیُک معنی گوٚو، آز چھُ پروردگار گۄناہ گارن بری کران، دپان، گٔژھِو مےٚ بخشو۔ کیٛاہ؟ گٔژھِو نیٖرِو بخشو، گٔژھِو۔ مگر یُتھ نہٕ پگہٕے پٮ۪ٹھ کٔرِو گڑبڑ۔ کیٛاہ فرمایہِ پروردگار؟ پٔتمِس بخش مےٚ، پٔتمِس۔ وۄنۍ روٗزِ حٮ۪سس منٛز۔ کیٛاہ روٗزِ؟ یِتھ کٲٹھۍ حدیث پاکس منٛز ییٚلہِ حٲج مۄکلاوان چھُ حج، کیٛاہ چھُ؟ پتہٕ ییٚلہِ نیران چھُ جدہ کُن، کُن؟ تٔمِس چھُ ملٲیِک ونان، ہو حاجا، کیٛاہ؟ پرٛٲنۍ گۄناہ گٔے معاف، کیٛاہ؟ مگر وۄنۍ روٗزِ حٮ۪سس منٛز، وۄنۍ روٗزِ۔ یِتھ کٲٹھۍ نہ کانٛہہ لۄکُٹ بچہٕ چھُنہ پلو کران مٲلہٕ، تتھ آسان رس تہِ لاریومُت، رب تہِ لاریومُت، پتہٕ چھِ موج تتھ چھلان اصل پٲٹھۍ صفن، پتہٕ دپان چھِ، گوٚبرو، وۄنۍ کٔرۍ زِ احتیاط، وۄنۍ کٔرۍ زِ، یُتھ نہٕ وۄنۍ خراب کرِ، وٕچھ نپہٕ نپہٕ کٔرِتھ تھٲے مےٚ پلو۔ اللہ تعالیٰ فرمان، مےٚ کوٚرنکھ ژٕ نپہٕ نپہٕ، کیٛاہ کوٚرنکھ؟ وۄنۍ یُتھ نہٕ بیٚیہِ ژٕ کیٛاہ گژھکھ؟ مُبتلا گژھکھ کٕمن منٛز؟ یِمنٕے گۄناہن منٛز۔ یِمن گۄناہن چھِ سیٲہی تہِ، یِمن گۄناہن چھِ بدبوٗ تہِ۔ کیٛاہ؟ خدایا نجات۔ یِمن گۄناہن چھِ سیٲہی، یِمن گۄناہن چھِ بدبوٗ۔ بہرحال، سوال چھُ شب کیٛاہ چھُ؟ اتھ منٛز کۄس عمل کرو؟ کانٛہہ عمل چھَنہٕ متعین آمٕژ کرنہٕ۔ اَکٲے عمل کرِ انسان، سُہ تھکہِ۔ اہن حظ، 4 گنٹن، 5 گنٹن کتہِ کرِ تلاوت؟ سُے تھکہِ، بہٕ تھکہٕ۔ مےٚ چھُنہٕ پتہ یہِ بیٛاکھ تھکہِ کِنہٕ نہٕ، بہٕ وَنہٕ پنُن۔ اس لیے فرموس مختلف عبادتہٕ۔ کیٛاہ؟ تلاوت تہِ کرِ، نماز تہِ پرِ، دعا تہِ منگہِ، درود شریف تہِ پرِ، یِم سٲری چیٖز۔ مگر چوٗنٛکہِ آز چھِ فرصت، کیٛاہ؟ نمازٕ زٕ وَنہٕ بہٕ کٔژ؟ ٲخری کلام۔ یہِ چھُنہٕ کینٛہہ کہِ ہے، ییٚتھۍ شبس منٛز پٔرِو یہِ، نہ، یہِ چھُ لیکھِتھ کُنہِ ساتہٕ تہِ پٔرِو۔ کیٛاہ؟ مگر سیوٚدُے کتھا چھِ، ییٚلہِ اَسہِ موقعہٕ دیُت پروردگارن، تہٕ تیٚلہِ کیٛازِ کرو نہٕ اَتھ، یہِ ہسا یہِ، فٲیدٕ تُلو اَتھ موقعس؟ یِم چھِ زٕ نمازٕ۔ کٔژ؟ أکِس چھِ وَنان نمازِ حاجت۔ کیٛاہ؟ کیٛاہ چھِ وَنان؟ بیٚیِس چھِ وَنان نمازِ تسبیح۔ نمازِ۔ ییٚلہِ اِنسان یِم زٕ پَرِ نا، گٲنٛٹہٕ گژھِ أتھۍ سۭتۍ، بلکہِ 2 گٲنٛٹہٕ تہِ ہیٚکن لٔگِتھ۔ کٔژ؟ نمازِ حاجت کیٛاہ؟ یہِ منٛگٮ۪س تہِ دِیَس۔ کیٛاہ؟ ویسے چھَس دِنچی راتھ۔ یہِ چھِ سہل تہٕ آسان، البتہ زیٖٹھ چھِ۔ کیٛاہ چھِ؟ یاد تہِ روزِ الحمدللہ۔ یِم چھِ ژور رکٲژ پرنہِ اِکوٹے، یِتھ کٲٹھۍ أسۍ سۄنتٕچ ژور رکن پران۔ کیٛاہ پران؟ لاسٹس ژور رکٲژ پٔرِتھ، پتہٕ دۄشوٕے طرفہٕ سلام پھِران۔ اتھ منٛز کیٛاہ چھُ کرُن؟ صرف الحمد شریف تہٕ قل ہو اللہ پرُن۔ کیٛاہ؟ روزیا یاد؟ الحمد، قل ہو اللہ، الحمد، قل ہو اللہ، الحمد، قل ہو اللہ، الحمد، قل ہو اللہ۔ مگر اتھ منٛز چھُ قل ہو اللہ پرُن زیادٕ۔ کیٛاہ چھُ پرُن؟ گۄڈٕنِچ رکٲژ منٛز پرُن 10 لٹہِ، دوٚیمہِ منٛز 20 لٹہِ قل ہو اللہ احد، ترٛیٚیمہِ منٛز 30 لٹہِ، ژوٗرمہِ منٛز 40 لٹہِ۔ گوٚو یاد روٗد، ژۄشوٕنی رکٲژن منٛز الحمدللہ تہٕ زمہِ سوٗر کیٛاہ چھُ پرُن؟ قل ہو اللہ۔ الحمد شریف، قل ہو اللہ، الحمد شریف۔ بس قل ہو اللہ چھِ تعدادٕے یوت بڑاوٕنۍ۔ گۄڈٕنِچ رکٲژ منٛز 10 لٹہِ، کٔژِ لٹہِ؟ پتہٕ کرُس بیٚیہِ 10 پٮ۪ٹھ، دوٚیمہِ منٛز، ترٛیٚیمہِ منٛز، ژوٗرمہِ منٛز، پتہٕ پھِر سلام۔ پتہٕ پھِر۔ نہ، یہِ روزیا یاد کِنہٕ نہٕ؟ یہِ سہل چھُ۔ الحمد، قل ہو اللہ، کیٛاہ؟ الحمد، ژۄشوٕنی رکٲژن۔ البتہ 10، 20، 30، 40۔ پھِرُن سلام، کیٛاہ؟ بس مۄکلے نٮ۪ماز۔ امہِ پتہٕ چھُ یِہوٚے قل ہو اللہ پرُن 50 لٹہِ۔ کٔژِ لٹہِ؟ گوٚو وۄنۍ بنیو اتھ ترتیٖب 10، 20، 30، 40۔ سلام پھِرِتھ 50، سلام پھِرِتھ۔ سلام پھِرِتھ چھُ سہل گٔنٛزراوُن۔ نٮ۪مازِ منٛز تہِ ہٮ۪کو گٔنٛزرٲوِتھ گنٹن پٮ۪ٹھ۔ تمہِ پتہٕ کیٛاہ چھُس کرُن؟ زٕ کامہِ۔ کٔژ؟ درود شریف تہٕ بیٚیہِ لا حول ولا قوة الا باللہ العلی العظیم۔ سورُے ترٛیٚیِم کلمہٕ نہٕ کینٛہہ، اتے پٮ۪ٹھ۔ لا حول ولا قوة الا باللہ العلی العظیم۔ لا حول۔ گۄڈٕ درود شریف، پتہٕ لا حول۔ درود شریف چھُس پرُن 70 لٹہِ۔ کٔژِ لٹہِ؟ 70 لٹہِ۔ کٔژِ لٹہِ؟ لا حول تہِ پرُن 70 لٹہِ۔ کٔژِ لٹہِ؟ پتہٕ منگہِ دعا۔ کیٛاہ؟ یہِ حدیث پاک کتھ منٛز چھُ؟ القول البدیع، القول۔ راوی کُس چھُس؟ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ حوالہٕ ووٚن مےٚ امہِ موٗجوٗب کہِ کانٛہہ ما دپہِ ہے، یہِ کتٮ۪تھ چھُ لیکھِتھ، اس لیے کِتابہِ ہُنٛد ناو تہِ ووٚن مےٚ تہٕ راوی سُنٛد ناو تہِ ووٚن مےٚ۔ ییٚمہِ ساتہٕ اَسہِ موقعہٕ یی، کیٛاہ؟ صُبحٕچ بانگہِ برونٛٹھ برونٛٹھ رٲژ ہٕنٛدِس کُنہِ تہِ حصس منٛز پرو اطمینان سان یہِ، پتہٕ منٛگو دعا، پتہٕ منٛگو۔ سُہ دعا چھُنہٕ رد گژھان۔ یہِ گٔے صلاۃ الحاجات۔ کیٛاہ؟ امہِ پتہٕ چھِ بیٛاکھ، سۄ گٔے صلاۃ التسبیح۔ کیٛاہ گٔے؟ سۄ صلاۃ التسبیح کیٛاہ چھِ؟ نمازِ تسبیح یتھ ونان چھِ۔ تتھ چھِ زٕ طریٖقہٕ۔ کٔژ؟ مگر بہٕ وَنہٕ اَکٕے۔ اگر بہٕ دۄشوے وَنہٕ، تیٚلہِ نہ روزِ پَتہٕ ہُہ یاد تہٕ نہ روزِ۔ یہِ چھِ بہتر۔ آز پَرو ییٚمے طریٖقہٕ، بیٚیہِ کُنہِ دۄہ پَرو بدل طریٖقہٕ۔ دۄشوے طریٖقہٕ چھِ لیکھِتھ فضائلِ ذِکرَس منٛز۔ کَتھ منٛز؟ فضائلِ اعمالَس منٛز۔ مےٚ ژھانٛڈے یہِ رِوایت اَکہِ دۄہ نٮ۪مازِ منٛز، تَتہِ آیہِ نہٕ اَتھِ۔ یہِ چھِ فضائلِ ذِکرَس منٛز۔ کَتھ منٛز؟ صلاۃ التسبیح۔ کیٛاہ؟ سوال، صلاۃ التسبیح کِتھ کٲٹھۍ روزِ یاد؟ اَتھ چھُ اَکھ فارمولا یاد تھاوُن۔ کیٛاہ؟ بس، سٲرٕے نٮ۪ماز گژھِ یاد۔ فارمولا کیٛاہ چھُ؟ أسۍ چھِ نٮ۪مازِ منٛز کران، تَتھ چھِ وَنان قرات۔ کیٛاہ؟ الحمد شریف، زمہِ سوٗر، یہِ کیٛاہ گٔے؟ ہے، قرات گٔے نا۔ کھڑا گژھُن، یہِ گوٚو قیام۔ کھڑا گژھُن کیٛاہ گوٚو؟ قیامس منٛز کیٛاہ چھُ یِوان پرنہٕ؟ قرات۔ کیٛاہ کیٛاہ؟ الحمد شریف، زمہِ سوٗر، یہِ گٔے قرات، یہِ گٔے۔ وۄنۍ کیٛاہ چھُ یاد تھاوُن فارمولا؟ قرات سے پہلے 15 مرتبہ۔ کیا؟ قرات کے بعد 10 مرتبہ۔ قرات کے بعد۔ بس یُتُے چھُ فارمولا۔ قرات شروع کرنہٕ برونٛٹھ 15 لٹہِ پرُن سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ نمازِ ہٕنٛدِ کُنزِ پتہٕ، نمازِ ہٕنٛدِ کُنزِ۔ گۄڈٕ گٔے نا نٮ۪مازِ ہٕنٛز کُنٛز۔ سۄ چھِ پرنی ضروٗری، یَتھ ثنا وَنان چھِ۔ کیٛاہ؟ نٮ۪مازِ ہٕنٛز کُنٛز چھِ وَنان تَتھ کٲشِرۍ پٲٹھۍ۔ کِتھ کٲٹھۍ؟ اورٕ چھُنہٕ کُنے جایہِ لیکھِتھ تَتھ نٮ۪مازِ ہٕنٛز کُنٛز۔ تَتہِ چھُ لیکھِتھ وضوٗ ہسا گوٚو نٮ۪مازِ ہٕنٛز کُنٛز۔ بہرحال، سمجھاونَس منٛز اگر وَنو، پَرواے چھُنہٕ۔ گوٚو سبحانک اللہم پوٚر، تَمہِ پَتہٕ پَرو 15 لَٹہِ یِہوٚے ترٛیٚیِم کلمہٕ۔ کٔژِم؟ تَمہِ پَتہٕ گٔے قرات۔ قرات کیٛاہ گوٚو؟ الحمد شریٖف پلس دوٚیمہِ سوٗرٕ۔ پَتہٕ پَرو 10 لَٹہِ۔ 15 تہٕ 10 کٔژ گٔے؟ 50 لَٹہِ آوا کِنہٕ نہٕ؟ قیامَس منٛز 50 لَٹہِ۔ قیامَس منٛز؟ قرات برونٛٹھ 15، قرات پَتہٕ۔ یوٗتاہ چھُ یاد تھاوُن۔ تَمہِ پَتہٕ کیٛاہ چھُ کَرُن؟ رکوع۔ کیٛاہ؟ سبحان ربی العظیم، سبحان ربی العظیم، سبحان ربی۔ أتی پوٚر 10 لَٹہِ ترٛیٚیِم کلمہٕ۔ أتی پوٚر 10 لَٹہِ۔ پَتہٕ گوٚو کھڑا۔ سمع اللہ لمن حمدہ، ربنا لک الحمد۔ چوٗنٛکہِ نفل چھُ، اَتھ منٛز ہٮ۪کو پٔرِتھ حمدا کثیرا طیبا مبارکا فیہ۔ اَمہِ پَتہٕ پوٚرُن 10 لَٹہِ یِہوٚے ترٛیٚیِم کلمہٕ بیٚیہِ۔ 50 تہٕ 10 گٔے 35، 35 10 کٔژ گٔے؟ اَمہِ پَتہٕ ووت گۄڈٕنِکِس سجدَس، اللہ اکبر۔ پوٚرُن تَتھ منٛز سبحان ربی الاعلیٰ ترٛیٚیہِ لَٹہِ۔ تَمہِ پَتہٕ پوٚرُن 10 لَٹہِ یِہوٚے کلمہٕ۔ کٔژ گٔے؟ 55۔ اَمہِ پَتہٕ کوٚرُن اللہ اکبر، بیوٗٹھ۔ اَتھ چھُس نا بِہُن؟ أتی پوٚرُن 10 لَٹہِ۔ کٔژ گٔے؟ 65۔ اَمہِ پَتہٕ کوٚرُن دوٚیِم سجدٕ۔ تَتھ منٛز پوٚرُن 10 لَٹہِ۔ کٔژ سَمے؟ 75۔ بس۔ أکِس رکعتس منٛز پوٚرُن 75 لَٹہِ۔ اَمہِ پَتہٕ وۄتھِ سیوٚدُے تھوٚد۔ کیٛاہ وۄتھِ؟ وۄنۍ ما چھُنہٕ بِہُن کِہیٖنۍ۔ سیوٚدُے ووٚتھ تھوٚد تہٕ لٲجِن دوٚیِم رکعت۔ سۄ تہِ چھِ پَرٕنۍ یِتھَے کٲٹھۍ، ترٛیٚیِم تہِ تہٕ ژوٗرِم تہِ۔ ییٚلہِ سلام پھِرِ، یی 300 لَٹہِ۔ یہِ کلمہٕ کٔژِ لَٹہِ یی؟ اتحیاتس منٛز چھُنہٕ پَرُن کینٛہہ، ضروٗرتھٕے ما روٗز۔ بس فارمولا کیٛاہ روٗز یاد؟ قرات سے پہلے 15 مرتبہ، قرات کے بعد 10 مرتبہ، بس یُتُے چھُ فارمولا اَتھ۔ تہٕ وٕچھو کَتٮ۪تھ یی اَسہِ موقعہٕ، کَتٮ۪تھ یی اَسہِ۔ تَمہِ ساتہٕ پَرو یہِ نٮ۪ماز تہِ۔ یِم کٔژ گٔے وۄنۍ؟ زٕ نٮ۪ماز۔ باقٕے تِلاوت وغیرہ سُہ چھُ کینٛہہ نَتہٕ کینٛہہ تِلاوت گژھِ آز گژھٕنۍ۔ دُعا تہِ کَرو اِنشاءاللہ۔ وٕنکٮ۪س تہِ کَرو أسۍ دُعا، کیٛازِ آز چھُ قبوٗلیتُک وقت۔ چوٗنٛکہِ ضروٗرت تہِ چھِ واریاہ، کٔشیٖرِ ہٕنٛدۍ حالات تہِ چھِ نظرن منٛز، کٔشیٖرِ ہٕنٛز نہٕ کینٛہہ، عالمٕکۍ حالات، عالمٕکۍ۔ اس لیے نوجوان بیٚہن اتحیاتس منٛز دھیانہٕ سان، انشاءاللہ آمیٖن کرو نہٕ زیادٕ بڑِ کینٛہہ، کرٛٮ۪کھ دِمو نہٕ کینٛہہ، بلکہِ ہلکہٕ آوازِ سان، تاکہِ خلل گژھِ نہٕ گژھُن کینٛہہ۔ موبایل سسٹم کٔرۍتو تُہۍ بنٛد، تہٕ وۄنۍ کرو دُعا أسۍ انشاءاللہ المستعان۔ تمام چیٖز۔